للہ و انا الیہ راجعون۔ کِنہٕ تُہۍ وٕچھان چھِو یہِ سکریٖنَس پٮ۪ٹھ یہِ بیٚنہِ دِلشادہ، ییٚمہِ سٕنٛدِ خٲطرٕ پوٗرٕ اُمتِ مُسلمان دُعا کٔرِو کہِ اللہ تعالیٰ کٔرِن أمِس شفایہِ کٲمِل عطا۔ مگر آز اوس رب العالمیٖنَس منظوٗر، آز 11:45 بجے رٲژ سپدے أمۍ سٕنٛز وفات۔ اللہ تعالیٰ ہَس کُن کرو دُعا کہِ اللہ تعالیٰ کٔرِن أمِس مغفرت، بیٚیہِ کٔرِنَس پُر نوٗر قبر، ؤلِنَس پننہِ رحمتہٕ سۭتۍ، تمام گُناہ کٔرِنَس معاف، درگُزر کٔرِنَس اللہ تعالیٰ۔ بیٚیہِ ہٮ۪کو أسۍ یُتُے ؤنِتھ کہِ یِہِنٛدِس یُس عیال چھُ، اہلِ خانہ چھُ، یِمن کٔرِن صبرِ جمیٖل عطا، صبر دیٖنکھ پروردگار۔ تہٕ وُنہِ چھِ تِم آن the way, وَتہِ منٛزٕے، انشاءاللہ 8، 8:30، 9 بجن تام واتن تِم انشاءاللہ۔ جنازُک آسہِ 10 ٹُو 11 بجے، اَتھ درمیان گژھِ انشاءاللہ۔ تہٕ اللہ تعالیٰ ہَس کُن کرو دُعا، انشاءاللہ اللہ تعالیٰ کٔرِن أمِس مغفرت، پُر نوٗر کٔرِنَس قبر۔ دِلشادہ بیٚنہِ، ییٚمہِ پٔتۍ کِنۍ عیال ترٛوو، خاندار چھُ أمِس، بیٚیہِ چھِ أمِس ترٛےٚ لٔڑکہٕ، ترٛےٚ کورِ۔ یُتُے دُعا کرو کہِ اللہ تعالیٰ دِیِن یِمن صبر، صبرِ جمیٖل کٔرِنکھ عطا۔ اللہ تعالیٰ کٔرِنَس مغفرت، پُر نوٗر کٔرِنَس قبر حظ۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دِلشادہ اوس أمِس بیٚنہِ ناو تہٕ یہِ بیٚنہِ گٔے اَسہِ نِش جُدا۔ أمِس ٲسۍ علاج خٲطرٕ تہِ واریاہ پونٛسہٕ لگان تہٕ أمۍ سٕنٛدِ خٲطرٕ کَرے پوٗرٕ اُمتِ مُسلمہ دُعا۔ راتھ 12 بجے سپدیو أمۍ سُنٛد انتقال۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ دٔپۍزٮ۪س ییٚتہِ کرٛٲلۍ وۄتھان چھِ زخمن از، ییٚتہِ زخم زخم نوسوٗر بٔنۍ، ییٚتہِ پچھوار چھِ کرنَے ارمانن، ییٚتہِ خواب چھِ کۭتیاہ شانٛد پھِرِتھ۔ دٔپۍزٮ۪س ییٚتہِ ماجٮ۪ن پھرِ تلہٕ گبر نِیِکھ، منٛزٕ قبرستان دُبرٲوِکھ۔ ییٚتہِ خاکس تہٕ خوٗنس کُنی مِلوُن، ییٚتہِ رتہٕ بوے یِوان چھِ دٔریاوُن۔ ییٚتہِ کزٲلۍ أچھن ددراے اوٚشس، ییٚتہِ مٲنٛزِ گُلٮ۪ن باپار کوٚر۔ أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ کٔرۍزیو خصوٗصاً دُعایہِ مغفرت، بیٚیہِ کٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ سورہ مبارکہ فاتحہ۔ بلا باقٕے تھٲینو اللہ تعالیٰ پننِس حفظ و امانس منٛز۔ مِلو کُنہِ نٔیِس ویٖڈیوَس منٛز۔ تَمہِ برٛونٛہہ چھُ اکھ لۄکُٹ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔